بسم اللہ الرحمن الرحیم۔ کلاس 8تھ، سبجیکٹ کٲشُر۔ ٹاٹھیو بچو، سون موضوع چھُ آز نستہِ پھپھٕج۔ پیج نمبر وٕچھِو تُہۍ، پیج نمبر 76 کٔڑِو۔ سٲنِس سبقس چھُ ناو نستہِ پھپھٕج۔ بہٕ پرٕ، تُہۍ بوٗزِو۔ ق پھل، ق پھل، ہٲل، بہوال، ژکھ، فی، پھرٲٹ، تھپہٕ تھارۍ، پوٚرُن، پوٚرَن۔ یِم ٲسۍ بارٕنۍ جورا۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ دَپان، یِم ٲسۍ بارٕنۍ جورا۔ زٕ بارٕنۍ ٲسۍ یِم، أکِس اوس ناو حبہٕ، بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ قٲفِل۔ دَپان، نبہٕ اوس سیوٚد ہوٚل تہٕ بیٚیہِ سیٚدٕ ہوٚل تہٕ قٲفِل، یَتھ وَنان چھِ أسۍ سیٚدٕ وَر ہوٚل اوس، بیٚیہِ اوس مگر قٲفِل تہِ۔ سُہ اوس اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ یعنی کہِ زَن تٔمِس اوس آسان قٲف سَکھ، سُہ اوس تھاوان، تَتھ وَنان چھِ محاورٕ اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوٕنۍ۔ حبہٕ اوس زیٖرُک تہٕ جَکھَن وول۔ گَرَس منٛز اوسُکھ دۄہَے دَنہٕ وَزُن آسان۔ دَپان، حبہٕ اوس زینَن وول، بیٚیہِ اوس سُہ چالاکھ تہِ۔ گَرَس منٛز اوسُکھ مگر دۄہَے آسان لَڑٲے، دَنہٕ وَزُن۔ نَبہٕ اوس نہٕ حبٕنۍ کانٛہہ کَتھٕے مانان۔ ٲخٕر پیوٚوُکھ بیوٚن بیوٚن نیرُن۔ دَپان، یِم ٲسۍ نہٕ اَکھ أکۍ سٕنٛز کانٛہہ کَتھٕے مانان۔ ٲخٕر پیوٚوُکھ نیرُن بیوٚن بیوٚن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گَرٕ کَرنہِ۔ دَپان، حبہٕ لوٚگ کَرنہِ رٕتۍ پٲٹھۍ گَرٕ۔ کیٛازِکہِ یہِ اوس محنت کَران، یہِ اوس محنتی۔ نَبَس وول شِکسَن نال، نَبَس وول شِکسَن نال، تِکیٛازِ یہِ اوس بِہِتھ آسان بیٚہوان۔ ییٚلہِ وۄٹھَن مۄتھُن سۄنہٕ اَنہِ تہٕ بیٹیوس نہٕ تہٕ گوٚو أکِس خۄجَس نِش۔ دوٚپنَس، "خۄجہٕ صٲب، شوٹھ رَٹَن طلبَس خدمتھا کَرٕہَے۔" تہٕ ییٚلہِ نہٕ أمِس کِہیٖنۍ بَنیو کھٮ۪نہٕ خٲطرٕ تہِ، یہِ گوٚو أکِس خۄجَس نِش، أکِس أمیٖر مۄہنِوِس نِش۔ دوٚپنَس، "شوٹھ رَٹہٕ ہا طلبَس خدمتھا کَرٕہَے۔" خۄجَن دوٚپُس، "مےٚ چھُ مۄہنیوٗ ضروٗرت۔" خۄجَن دوٚپنَس، "مےٚ چھُ مۄہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژَکھ کھسہِ۔ مےٚ گژھِ سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زٕہٕنۍ ژَکھ کھسہِ۔ ییٚمہِ ساتہٕ ژَکھ کھسٮ۪س، تَمہِ ساتہٕ رَٹَس بہٕ نَس۔" دوٚپنَس، ییٚمہِ ساتہٕ ژَکھ کھسٮ۪س، تَمہِ ساتہٕ رَٹَس نَس۔ نَبَن دوٚپُس، "مےٚ حظ چھُ یہِ شرط منظوٗر۔" نَبَن دوٚپُس، "یہِ شرط چھُ منظوٗر۔" خۄجَن کوٚرُس طلبہٕ مُقرر تہٕ بیوٗٹھ نَبہٕ مۄہنی گَرٕ کَرنہِ۔ دَپان، کوٚرنَس خۄجَن طلبہٕ مُقرر، یعنی تنخواہ کوٚرنَس مُقرر تہٕ بیوٗٹھ یہِ نَبہٕ مۄہنی کٲم کَرنہِ، مۄہنی گَرٕ کَرنہِ۔ پگاہ درٛاو نَبہٕ دانٛد جورا ہٮ۪تھ زٔمیٖن واینہِ۔ دَپان، پگاہ ییٚلہِ صُبحَس ووٚتھ یہِ، درٛاو دانٛد واینہِ، زٔمیٖن واینہِ دانٛد جورا ہٮ۪تھ۔ شامَن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لَر۔ دَپان، اورٕ ییٚلہِ آو ژھیٚنِتھ تھٔکِتھ، ترٛٲوٕن لَر۔ بِچارَس حٲل ما ٲسٕس، أمِس ما ٲس کٲم کَرنَس حٲل؟ یہِ اوس تھوٚکمُت۔ ژَکہِ اوس نا بیٚہوال، یہِ اوس ژَکہِ بیٚہوال۔ اَوٕ سببہٕ اوسُس اَنٛگہٕ اَنٛگہٕ دُکان۔ پگاہ ییٚلہِ دانٛد ہٮ۪تھ بیٚیہِ درٛاو، خۄجَن دوٚپُس، "شامَن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورَے۔" دوٚپنَس خۄجَن، "شامَن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن أنۍزِ تورَے۔" نَبہٕ آو شامَن ژیٖرۍ، نَبہٕ آو شامَن ژھَروٕے اَتھو واپَس۔ خۄجَن دوٚپنَس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا نَبہٕ؟" نَبَن ووٚننَس، "اَہَن حظ، تہٕ خۄجہٕ صٲب، دانٛد وایان وایان کَتہِ اَنہٕ ہا بہٕ یِم چیٖز؟ ژےٚ کُس ظُلما چھُکھ یہِ کَران؟ ژٕ کُس ظُلما چھُکھ یہِ کَران؟" خۄجہٕ، "گوٚو نا ژَکھ کھٔژٕے ژےٚ؟ گوٚو نا ژےٚ کھٔژٕے ژَکھ؟ گوٚو نا ژےٚ کھٔژٕے ژَکھ؟" نَبہٕ، "یہِ چھُ ژَکھِ لایقٕے۔" نَبَن ووٚننَس، "یہِ چھُ ژَکھِ لایقٕے۔ ٲخٕر اِنصاف تہِ چھا کانٛہہ چیٖزا؟ ٲخٕر اِنصاف چھا کانٛہہ چیٖزا؟" نَبَن ووٚننَس، خۄجَن ووٚنُس، "خۄجہٕ، گوٚو ژےٚ مونُتھ زِ ژَکھ کھٔژٕے؟" ژَکہِ یہِ وَنان وَنانٕے ووٚتھ تھوٚد تہٕ رٔٹٕن نَبَس نَس۔ بِچارَس نَبَس روٗز بٕتھِس پٮ۪ٹھ صرف نستہِ پھۄپھٕج۔ باقٕے پَرو یہِ صُبحَس۔ باقٕے وَسَلام۔